امام مالک رحمت اللہ علیہ، ژورو امامو منٛز اکھ امام، ییٚمِس تٔتھۍ جایہِ امامت کرنٕچ سعادت، یتھ جایہِ امامت کٔر محمد رسول اللہ صلی اللہ علیہ۔ گوٚبرو یاد ٲسِو، ییٚمۍ تٔتھۍ جایہِ امامت کٔر، ییٚتھس امامت کٔمۍ چھِ کٔرمٕژ؟ نبی رحمت صلی اللہ علیہ وسلم، یُس تیوٗتاہ بوٚڑ عٲلِم۔ ترمذی ابواب العلم کہِ حوالہٕ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، یوشک ان یضرب الناس اکباد الابل، عن قریب لٔگِو تُہۍ لُکھ اوٗنٹن پٮ۪ٹھ سوار۔ کمن پٮ۪ٹھ؟ یطلبون العلم فلا یجدون احدا اعلم من عالم المدینہ۔ تِم آسن علم کِس تلاشس منٛز، تِم آسن شاگرد طلبہ، تِمن آسہِ شوق أسۍ پرو علم، مگر أسۍ چھِکھ ونان تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ تیوٗتاہ عٲلم، یوٗتاہ میلٮ۪کھ مدینہ منورُک عٲلم۔ کتیُک؟ مدینہ۔ تِمن میلہِ نہٕ کٕہٕنۍ بوٚڑ عٲلم، مگر میلٮ۪کھ مدینس منٛز بوٚڑ عٲلم، ابن عیینہ، یحییٰ بن موسیٰ رحمت اللہ علیہ۔ یِم دۄشوے محدث ونان، امہِ حدیثُک مصداق چھُ امام مالک رحمت اللہ علیہ۔ أمِس کٔمۍ ووٚنمُت بوٚڑ عٲلم؟ محمد رسول اللہ صلی اللہ علیہ۔ قٲفلہٕ چھُ یِوان افریقہ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ افریقہ پٮ۪ٹھ۔ افریقہ پٮ۪ٹھ مدینہ، آز نہٕ، تمہِ ساتہٕ۔ رٮ۪وایتن منٛز چھُ آمُت، اکھ ؤری لوٚگ یِمن مدینہ واتنس۔ کوٗتاہ لوٚگُکھ؟ اکھ ؤری۔ افریقہس منٛز گوٚو مسلمانن کینٛژن مسلن پٮ۪ٹھ اختلاف۔ علماء چھِ لیکھان 40 مسلہٕ ٲسۍ۔ کۭتیاہ؟ یِمو کریاو علاقٲیی عٲلمن کُن رجوع، کٲنٛسے چھُنہٕ نیران تہٕ اتفاق چھُنہٕ گژھان کٲنٛسے پٮ۪ٹھ۔ وۄنۍ کوٚر افریقہ کیو مسلمانو اتفاق۔ مدینس منٛز چھُ بوٚڑ عٲلم امام مالک، سٲری پٔرِو رحمت اللہ۔ یُس سُہ جواب دی، سٲری مانن تی، اختلاف گژھِ ختم۔ اختلاف گژھِ۔ ؤری لوٚگ یِمن مدینہ منورہ واتنس، یِم وٲتۍ مدینہ منورہ۔ امام مالکس نِش کوٚرُکھ زانو یہِ تلمُذ تہ، پنٕنۍ سوال چھِ ونان، یِم چھِ 40 سوال ونان، 36 چھُ ونان امام مالک لا ادری، مےٚ چھُنہٕ معلوم۔ کٔژن سوالن؟ 36۔ افریقہٕکۍ مسلمان چھِس ونان، ہتہٕ حض، أسۍ آیہِ کم تام ؤنِتھ۔ ہتہٕ حض، أسۍ کیٛاہ ونو تِمن ییٚلہِ أسۍ واپس گژھو؟ أمِس مدیٖنہٕ کِس اِمامس تہِ چھُنہٕ 36 مسلن جواب معلوٗمٕے، أسۍ کیٛاہ ونو؟ امام مالک کیٛاہ چھُکھ ونان؟ امام مالک چھُکھ ونان رحمت اللہ علیہ، اذهبوا فقولوا لهم فإن الإمام لا يعلمه۔ گٔژھِو میانہِ طرفہٕ نِیِو لیکھِتھ، دٔپِوکھ، أسۍ گٔیاے اِمامس نِش، مگر اِمام چھُ دپان، مےٚ چھُنہٕ معلوٗم۔ کیازِ مسلس گژھِ نہٕ جواب ادل بدل گژھُن۔ اگر ادل بدل گوٚو جواب، اگر کٲنٛسہِ تتھ پٮ۪ٹھ عمل کٔر، اگر سُہ غلط عملہِ منٛز روٗد، ییٚمۍ جواب دیُت، سُہ چھُ عمرِ گۄناہ گار۔ سُہ چھُ عمرِ گۄناہ گار۔ لہذا مےٚ چھُنہٕ 36 مسلن جواب پتہ۔